اَسَلامُ علیکُم. اُمید چھَس کَران پَروَردِگار سٕنٛدِ فضل کَرمہٕ سۭتۍ ٲسِو تُہۍ سٲری ٹھیٖک پٲٹھۍ. آز ہاوو بہٕ تۄہہِ کٲشُر شُفتا کِتھ کٔنۍ چھُ بَناوان. کٲشُر شُفتا چھِ کَشمیٖری پنڈِت کیوزیٖنُک اَکھ حِصہٕ تہٕ یہِ چھُ ڈرٛاے فرٛوٗٹسَن ہُنٛد بَنان یَتھ منٛز ڈرٛاے فرٛوٗٹ چھِ یِوان کھَنٛڈَس یا مٔدریرَس منٛز رَننہٕ یا تیار کَرنہٕ. کَشمیٖری شُفتا چھِ ایز اےٚ ڈِزٲٹ یِوان سٔرٕو کَرنہٕ. یہِ چھُ بَڑٕ مَزٕدار بَنان. تہٕ ؤلِو شروٗع کَرو. یہِ مَزٕدار شُفتہٕ بَناونہٕ خٲطرٕ چھُ مےٚ لگ بگ اوٚڑ کَپ کاجوَن ہُنٛد اِستعمال کوٚرمُت, اوٚڑ کَپ ڈوٗنۍ گوجَن ہُنٛد تہٕ اوٚڑ کَپ بادام یِمَن مےٚ یِم مےٚ زٕلمٕتۍ چھِ, تُہۍ کِتھ وٕچھِو تِمَن مےٚ دٮ۪ل چھُ تُلمُت, تہٕ بیٚیہِ اوٚڑ کَپ کھٔزٕرَن ہُنٛد. تہٕ کھٔزٕر چھُ تۄہہِ ہۄکھِ اِستعمال کَرٕنۍ. تُہۍ ہیٚکِو یِم گۄڈنٮ۪تھ آبَس منٛز وَزوٕنۍ ترٲوِتھ تہٕ پَتہٕ چھِ یِمَن ٲنٛٹ کَڑٕنۍ. یِم چھِ آنچہِ رُستٕے اَسہِ اِستعمال کَرٕنۍ تہٕ پَتہٕ چھِ یِتھ کٔنۍ نیُک نیُک کَرُن یِمَن. تہٕ بیٚیہِ کھوٗفرٕ یَتھ تُہۍ کِتھ وٕچھِتھ کِتھ کٔنۍ چھِ مےٚ کھوٗفرٕ کھَنجہِ کَرِمَژٕ یَتھ, تہٕ بیٚیہِ کِرٛہِن کِشمِش تہٕ بیٚیہِ پِستہٕ. پِستہٕ اگر نہٕ تۄہہِ آسیو تُہۍ ہیٚکِو سِکِپ تہِ کٔرِتھ. بیٚیہِ چھِ مےٚ تھوڑا سا زعفران اِستعمال کوٚرمُت یُس بہٕ پَتہٕ آبَس منٛز تھاوُن کینٛہہ ٹایمَس ییٚمہِ سۭتۍ اَمیُک رنٛگ نیرِ, تہٕ بیٚیہِ کینٛہہ مَصالہٕ یَتھ منٛز اَکھ تیز پَتا, کینٛہہ مَرژٕ پھٔلۍ, پانٛژھ شےٚ مَرژٕ پھٔلۍ چھِ اَسہِ اِستعمال کَرٕنۍ, تہٕ اَڑِ کھۄتہٕ کَم چَمچہٕ دالچیٖن پاوڈَر, اَڑِ کھۄتہٕ کَم چَمچہٕ سبٕز عٲل پاوڈَر تہٕ اَڑِ کھۄتہٕ کَم چَمچہٕ شونٛٹھ پاوڈَر, تہٕ بیٚیہِ کھَنٛڈ یا مٔدریر اَکھ کَپ تہٕ گٮ۪و لگ بگ اوٚڑ کَپ, تہٕ بیٚیہِ ژامَن. ژامَن ہیٚکِو تُہۍ وٕچھِتھ, یَتھ چھِ اَتھ نِکۍ نِکۍ پیٖس کَرٕنۍ یُتھ یہِ اَتھ سۭتۍ ڈرٛاے فرٛوٗٹسَنٕے سۭتۍ رَلہِ, تَمے حِسابٕکۍ پیٖس چھِ کَرٕنۍ. ساروی گۄڈنٮ۪تھ تھاووکھ یِم ڈرٛاے فرٛوٗٹٕس سٲری وَزوٕنۍ آبَس منٛز. صرف چھُنہٕ اَسہِ کھوٗفرٕ ترٛاوُن یَتھ منٛز کیٚنٛہہ, کھوٗفرٕ چھُنہٕ اَسہِ وَزوُن ترٛاوُن کیٚنٛہہ, یِم ترٛاووکھ أسۍ سٲری تاکہِ یِم گژھن ہَنا نَرم پَہنَس. لگ بگ أڑِس گَنٹَس تھاوو أسۍ یِم یِتھَے کٔنۍ. یَتھ ہیٚکِو تُہۍ وٕچھِتھ کھوٗفرٕ چھُ مےٚ یِتھَے کٔنۍ تھوٚومُت, یہِ چھُ ہوٚکھ کھوٗفرٕ. تہٕ اَڑِ گَنٹہِ پَتہٕ تھٲے مےٚ أکِس یِم چھانہِ منٛز, تُہۍ ہیٚتُتھ وٕچھِتھ کہِ سورُے آب چھُ درٛامُت. تہٕ تَمہِ پَتہٕ ترٛاوو بہٕ أکِس ٹاوَل یا کانٛہہ تہِ کِچَن ٹاوَل ہیٚکِو تُہۍ اِستعمال کٔرِتھ تہٕ کینٛہہ ٹایمَس اَتھ پٮ۪ٹھ, تاکہِ یُس یہِ اٮ۪کٕسٹرٛا آب چھُ یہِ نیرِ اَتھ. تہٕ کینٛہہ ٹایمَس تھاوو بہٕ یِتھَے کٔنۍ تہٕ توٚتام کَرو أسۍ باقٕے تیٲری. تہٕ مےٚ چھُ کوٚرمُت گٮ۪و گَرم أکِس بانَس منٛز تہٕ اَتھ منٛز ترٛاوُن یُس یہِ ژامَن چھُ تہٕ یہِ چھِ اَسہِ کَرٕنۍ, یہِ چھِ تَلٕنۍ اَسہِ تہٕ یہِ چھِ تھوڑا ڈیٖپ فرٛاے کَرٕنۍ. یُس یہِ ژامَن چھِ یہِ چھِ دۄنوِیو سایڈو ڈیٖپ فرٛاے کَرٕنۍ تہٕ یَتھ ہیٚکِو تُہۍ وٕچھِتھ. تہٕ اَمہِ پَتہٕ کَرو أسۍ اَتھٕے گٮ۪وَس منٛز وۄنۍ کھوٗفرٕ کَرو فرٛاے, تہٕ ہیٖٹ چھُ تھوڑا کَمٕے پَہنَس تھاوٕنۍ تاکہِ یہِ گژھِ نہٕ زیادٕ تہِ دَزِ نہٕ کیٚنٛہہ. أسۍ تھاوو میٖڈیَم فٕلیم یَتھ تہٕ کَرو یِتھَے کٔنۍ یہِ کھوٗفرٕ تہِ, یہِ تہِ کَرو أسۍ فرٛاے. تہٕ یَتھ اوس مےٚ لگ بگ پوٗرٕ کَپ یہِ گٮ۪وُک اِستعمال کوٚرمُت یہِ فرٛاے کَرنہٕ خٲطرٕ. وۄنۍ کَڑٕ بہٕ أڑہَن اَمہِ منٛز نٮ۪بَر تہٕ پَتہٕ ترٛاوو سٲری ڈرٛاے فرٛوٗٹٕس اَتھ منٛز تہٕ تِمو یِمَن تہِ تٔلیُن. یَتھ ہیٚکِو تُہۍ وٕچھِتھ, یہِ چھُ واریاہ مَزٕدار بَنان تہٕ واریاہ اَصٕل. اَتھ چھُ سُہ کرٛنچی ٹیسٹ آسان, بیٚیہِ چھُ مٔدُر تہٕ مٔدریر سۭتۍ. تہٕ وۄنۍ ہٮ۪لدی ؤرجَن بَناونہٕ خٲطرٕ ہیٚکِو تُہۍ گور اِستعمال کٔرِتھ یا جیگری یَتھ وَنو أسۍ, اگر نہٕ تُہۍ کھنٛڈ چھُو یَژھان اِستعمال کَرُن. تہٕ بِلکُل میٖڈیَم فٕلیمسٕے پٮ۪ٹھ دِمو أسۍ یِمَن تہِ اَصٕل پٲٹھۍ تٔلیُن. یُتھُے اَتھ تٔلیُن ہیوٗ لَگہِ تَمہِ پَتہٕ ترٛاوو اَتھ تیز پَتا تہٕ بیٚیہِ یِم باقٕے مَصالہٕ ٲسۍ, بیٚیہِ ترٛاووس تٔلِتھ ژامنہِ پیٖس تہٕ کھوٗفرٕ اوس تہٕ بیٚیہِ کھَنٛڈ, ہَنا رَلاوُن اَصٕل پٲٹھۍ. یُس یہِ کھَنٛڈ چھُ یہِ گژھِ اَتھ منٛز پوٗرٕ یہِ کُملہِ اَتھ منٛز تہٕ اَتھٕے منٛز گژھِ یہِ تیار. اَتھ چھُنہٕ زیادٕ آب ترٛاونٕچ ضوٚرَتھ کیٚنٛہہ. تہٕ بیٚیہِ ترٛاوٕنۍ یَتھ بہٕ زعفران, تَتھ اوس مےٚ تھوڑا آبَس منٛز تھوٚمُت ترٛٲوِتھ. بیٚیہِ ترٛاو لگ بگ اَکھ زٕ چَمچہٕ اَتھ آبٕکۍ تہٕ اَتھ تھاوو ڈَکنہٕ. تہٕ یَتٮ۪تھ یُس یہِ کھَنٛڈ چھُ یہِ گژھِ وارٕ وارٕ کُملی یہِ تہٕ اَتھٕے منٛز یی, اَتھٕے منٛز لَگہِ اَتھ پاکھ ہیوٗ تہٕ اَتھٕے منٛز گژھِ یہِ تیار. کیٚنٛہہ لوٗکھ چھِ اَتھ الگ پٲٹھۍ کھَنٛڈُک سُہ سِرَپ یا چاشنی یَتھ وَنو سُہ بَناوان تہٕ پَتہٕ ڈرٛاے فرٛوٗٹ سۭتۍ رَلاوان, مگر ٹرٛیڈِشنٔلی چھُ یِتھَے کٔنۍ بَنان کہِ اَتھٕے منٛز چھُ یِوان ڈرٛاے فرٛوٗٹسٕے منٛز چھِ یِوان کھَنٛڈ کُملانہٕ. مٔنٛزۍ مٔنٛزۍ چھِ اَتھ نظر دِنۍ تاکہِ یہِ گژھِ نہٕ زیادٕ موٹُن تہِ کیٚنٛہہ, گژھِ نہٕ تیُتھ تہِ بَنُن یَتھ أسۍ وَنو سُہ کھَنٛڈ گژھِ نہٕ سُہ کِرٛسٹَلایز گژھُن کیٚنٛہہ. تہٕ تَمہِ حِسابٕچ چاشنی ٹایپ چھِ اَتھ بَناوٕنۍ تہٕ مٔنٛزۍ مٔنٛزۍ روزوس نظر دِوان. تہٕ بِلکُل میٖڈیَم فٕلیمسٕے پٮ۪ٹھ دِمو أسۍ اَتھ تیار گژھنہٕ. تہٕ اَمہِ سۭتۍ کیٛاہ چھُ گژھان, یِمَن ڈرٛاے فرٛوٗٹ چھِ تِمَن تہِ اَسہِ اَمیُک کھَنٛڈُک ٹیسٹ
بیٚیہِ یُس ہلکہٕ سُہ مصالہٕ یِم ترٛٲیمٕتۍ چھِ اَتھ کیٚنٛہہ مصالہٕ تِمَن ہُنٛد ٹیسٹ اَژِ ڈرٛاے فرٛوٗٹسَن تہِ. تیار گژھنَس چھِ لگ بگ 15-20 مِنَٹ لگان, بِلکُل میٖڈیَم فٕلیمَس پٮ۪ٹھ چھُ اَسہِ یہِ تیار کَرُن, مگر مٔنٛزۍ مٔنٛزۍ چھِ روزٕنۍ نظر دِوان تاکہِ یہِ گژھِ نہٕ زیادٕ مۄٹہِ نہٕ کیٚنٛہہ تہٕ پَتہٕ بَنَن اَتھ کھَنجِش, یہِ گژھِ سُہ کِرٛسٹَلایز ہیوٗ, سُہ چھُنہٕ کَرُن کیٚنٛہہ. یہِ کَنسِسٹَنسی چھِ اَسہِ روزُن وٕچھان کہِ یہِ یُس یہِ کھَنٛڈ چھُ اَتھ کیُتھ کَنسِسٹَنسی, یہِ چاشنہِ کَمہِ ٹایپٕچ بَنے. یہِ کھَنٛڈ گژھِ پوٗرٕ اَصٕل پٲٹھۍ اَتھ منٛز کُملُن تہٕ یَتھ ہیٚکِو تُہۍ وٕچھِتھ کہِ یِژھ کَنسِسٹَنسی گژھِ اَتھ آسٕنۍ, کیٛازِ اَتھ چھُنہٕ پوٗرٕ سُہ, یہِ گژھِ نہٕ آبٕے آب تہِ آسٕنۍ کیٚنٛہہ, تھوڑا مۄچرٕ سانٕے گژھِ آسٕنۍ. تہٕ وٕچھِ بِلکُل لگ بگ تیار تہٕ لاسٹ کیٚنٛہہ مِنَٹ تھاوَن بہٕ یہِ ہاے فٕلیمَس پٮ۪ٹھ تہٕ تَمہِ پَتہٕ چھِ یہِ سٔرٕو کَرنہٕ خٲطرٕ تیار. یہِ چھِ گرم گرم یِوان سٔرٕو کَرنہٕ تہٕ یہِ چھُ واریاہ زیادٕ مَزٕدار بَنان, کیٛازِکہِ اَتھ چھُ سُہ ڈرٛاے فرٛوٗٹَن ہُنٛد کرٛنٛچ, سُہ مُختلِف ڈرٛاے فرٛوٗٹَن ہُنٛد ٹیسٹ یِوان, بیٚیہِ ژامنہِ ہُنٛد, ژامَن تہِ دِوان پَنُن ٹیسٹ, پٕلَس یُس اَسہِ یہِ کھَنٛڈ چھُ اَتھ ترٛاوان. تہٕ تَمہِ پَتہٕ ترٛاو بہٕ اَتھ تھوڑا زعفران گارنِشِنٛگ خٲطرٕ تہٕ ییٚتٮ۪تھ چھُ سون یہِ شُفتا تیار. تہٕ تُہۍ کٔرۍزیو یہِ ریسِپی ضٔروٗر ٹرٛاے تہٕ مےٚ ؤنۍزیو کَمٮ۪نٛٹَس منٛز تۄہہِ کِژھ باسیو. یہِ چھُ واریاہ مَزٕدار بَنان تہٕ شُرٮ۪ن تہِ چھُ خاص کَر اَتھ مَزٕ یِوان, کیٛازِ ڈرٛاے فرٛوٗٹٕس تہِ چھِ تہٕ بیٚیہِ چھُ کھَنٛڈ تہِ آسان اَتھ. شُکریہ وٕچھنہٕ خٲطرٕ, دُعاہَن منٛز تھٲیزیو یاد تہٕ میٛانہِ چَنلہِ بٔرۍزیو لول سَبسکرایب, لایِک تہٕ شِیَر کَرنہٕ سۭتۍ. اللہ حافِظ.